وہ کر گزارش پنس نا کہ عدیز عنایت حسین اخون صاحب ولد ظہور احمد اخون صاحب ساکن ہوپرو بٹا پورا چاڑورا بڈگام رب العالمین سن یسن سید محمد رسول اللہ صلی اللہ علیہ وسلم سن طریقہ مقدس سے وکیل محترم سن وقالت سے شاہدین نشادت سے باقی مسلمان حاضری اندر چھس تہند نفس سمیرہ جان سن جس نفس سے اندر بیوز مہری مذکورہ بخشان تو شو سمیرہ جان و نفس پن نفس خاطر قبول کرار تو شو قبول کرار تو شو قبول کرار الحمدللہ اگر صبر کرے جنت دی پروردگار تکلیف چھو پتہ کیا اس دوبن مرگی چھم یون وتی چھس پیون بے ہوش گسن یا رسول اللہ صلی اللہ علیہ وسلم پتہ چھم نو رودن کتس کال چھس رودن بے پردگی مز یا رسول اللہ صلی اللہ علیہ وسلم فرموز گوبر اگر اد بیماری پٹ صبر کرک اگر بیماری پٹ پیشن دھاوک جنت دی پروردگار ان الحمد للہ نحمده ونستعینه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله اما بعد الا فان خير الحديث كتاب الله وخير الهدى هدي محمد صلى الله عليه وسلم وشر الامور محدثاتها وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار يقول الله تعالى وتبارك في الفرقان الحميد والقران العظيم اعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون وقال الله تعالى في مقام اخر بدا اعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا ايها الناس اتقوا ربكم الذي خلقكم من نفس واحده وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والارحام ان الله كان عليكم رقيبا وقال الله تعالى في مقام اخر بعد اعوذ بالله من الشيطان الرجيم يا ايها الذين امنوا اتقوا الله وقولوا قولا سديدا يصلح لكم اعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما وقال النبي صلى الله عليه وسلم اذا تزوج العبد فقد استكمل نصف الدين فليتق الله في النصف الباقي او كما قال عليه الصلاه والسلام رب اشرح لي صدري ويسر لي امري واحلل عقده من لساني يفقهوا قولي رب زدنا علما سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم اللهم صل وسلم على نبيك ورسولك وحبيبك محمد واله وصحبه اجمعين اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما اللهم آتك رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين تجھے اپنے آبا سے کوئی نسبت ہو نہیں سکتی تو گفتار وہ کردار تو ثابت وہ سیارہ گوا دی ہم نے میراث گوا دی ہم نے میراث جو اسلاف سے پائی تھی سریا سے زمین پہ آسمان نے ہم کو دے مارا اللہ تعالیٰ سند ذات اقدس کن سن تمام قسمک حمد و ثنا حمد و تعریف درود و رحمت درود عظمت ٲسِن برذات مقدس مطہر محمد الرسول اللہ صلی اللہ علیہ وسلم
رب سندس گرس من اس مجلس نکاس اندر حاضر اللہ تعالیٰ ہس منگو ابتدا سندر رب کرن علم چن کوڑن سان امس سان کوڑ تہ ڈیک پور عطا علم کن گلن سان کرن امس سنس گوبرس تہ رش تہ حفاظت اشور آمت پریشان حال بیمار قرض دار اللہ تعالیٰ کرن سنس قرضس تہ نخوت سان روحانی بیمارن کرن شفا جسمانی بیمارن کرن شفا عیال بار آمت اللہ تعالیٰ کرن تہ تہ مے پنی ڈیر سیر اللہ تعالیٰ کرن اس سارنی ہند ہموم تو گموم دور آمین مجلس انتہائی اہمیت حامل مجلس ہندس اہمیت متعلق نصوص برت کتاب سنت کے حوالہ قرآن مجیدن کور بیان فرمون یم تہ مز بے نکاح تم کرزو نکاح رب فرماون وَأَنْكِحُوا الْأَيَّامَ مِنْكُمْ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ لفظ ایامہ یوز زن چھو یم چھ کرمی تہ تہ انہر تہ گوبر مین تھاون یاد چاہے انہور چھکا چاہے کرمی تس نکاح بریک چھ گومت ون وے آر ادر وے چاہے اخ بز گزریومت یا نکوہک یس زن اخ رخصت اس اگر نہ دون بتن بن سہ گو اطلاق مرد یا زن انہور یا کورمت مگر ونکس بے نکاح یمن ہسا کرزو نکاح بیس قرآن ونان یم آزاد تم ترزو نکاح یم غلام تم ترزو نکاح قرآن مجید کن الفاظن سمجھو تھی وَأَنْكِحُوا الْأَيَّامَ مِنْكُمْ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ یم تہی سرمایہ دارن کنیز چھو یا غلام چھو اگر تم صالح چھ پرہیزگار چھ تمن تہ جسم تقاد کرن نکوہک تمن کرزو نکاح نکاح علماء نزدیک ترے حیثیت تھاون کن سات نکاح فرض کن سات نکاح حرام عام حالتن من نکاح سنت پتہ شرح کرن علماء فرض کر یہ لڑکس تو لڑکی باسہ بہ گس ڈائریکٹلی آر انڈائریکٹلی ڈیویڈ ڈیٹریکٹ گناہ گار اگر نہ مے یہ رشتہ یی کرن امس پنن جسم تقاد کرن مے ان اوائڈیبل سرکمسٹنسز بہ نسا ہیکہ کنٹرول لبت پنس نفسس پہ کی بہ گس ڈکنٹرول بہ گس پنن پان ضبط نفس نبر لبن یم سات جسم آس ام انداز یہ تریہ ژھارن ایٹ دیٹ ٹائم اٹ از کمپلسری ام سات کیا نکاح فرض اور علماء بیان کرن اگر مول سرپرستو گڑ کچھ سرپرست مول اگر مول آس گزرومت مے تہ سارے گزرن چھ نا یتنا حد تک گس کنس اگر مول آس گزرومت کرنک سارے کروٹ کروٹ جنت عطا تیل گو بڑ بب اگر بڑ بب آس تیل گو بوئے زیٹھ بوئے اگر نہ بوئے آس تیل گو پتر اگر نہ پتر آس تیل گو مام اگر نہ مام آس تیل گو ماسو الاول فالاول والاقرب فالاقرب مگر کشیر من انفارچونیٹ یہ تو اس روزن ولی مالس بچی کس ولی مگر کشیر من کوتاہ وقت لگی یہ سمجھاؤنس اللہ تعالیٰ چھ بہتر یہ مول روزن خاطر تیار یم چھ گرے مقرر کرن یہ چھس مول سن دوس یہ چھس پتر یہ چھس ماسو اور مول چھن پنن حیثیت تو پنن مقام زانن تچوہت لا نکاح الا بولی نکہی چھن یت اندر کس آس ولی ہاں اگر پتہ کان ادر آس شرعی ادر آس تم سات ہیک ولی کانسی وکالت بخشت
ولی ہیٚکہِ تَمہِ ساتہٕ اصلی چھُنہٕ بچی آسان وکیٖل کینٛہہ، بچی کُس چھُ آسان؟ ولی. وکیٖل کٔمِس چھُ آسان؟ لڑکس. وکیٖل کٔمِس چھُ آسان؟ بچی. کیاہ چھُ آسان؟ ولی. فرمووُکھ یِم تۄہہِ منٛز بے نِکاح مردُدن تِم آزاد چھا یا غلام چھا یا کنیٖز چھا، یِمن کٔرزیو نِکاح. اگر یِمن جسم اوسوٗ یہِ ترٛیش ژھانڈن بڑتی دی سان، اگر نہٕ کوٚروہکھ، اگر یِم اللہ بچٲیِن اللہ بچٲیِن اللہ بچٲیِن گۄناہ گار گٔے، یِتھ پٲٹھۍ آز چھِ نظرِ یِوان. حالٕے آسوٕ تۄہہِ وٕچھمُت کہِ کیاہ آو میٖڈیا ذٔریعہٕ کرنہٕ، اگر تِمن وَنہو کہِ آز چھِ فِفتھ سٹینڈٲڈ بچہِ تہٕ بچی تہِ ہٮ۪کان نِکہٕکیو حالاتو نِش پَنُن پان دِتھ ایویر پیش، چھُنا دِوان؟ شیٚیمہِ آسہِ بچہِ پران، سٔتمہِ آسہِ بچہِ پران، سٔتمِس بچی چھو تۄہہِ باسان بالغ چھِ باسان چھا؟ یہِ چھُ بُنیٲدی طور شرط اتھ منٛز بلوٗغت، اتھ منٛز چھنہٕ عمر آمٕژ نِکاحس منٛز مُتعین تہٕ مُقرر کرنہٕ. اتہِ چھُ ہٲیِتھ ییٚمہِ ساتہٕ تہِ بلوٗغت لٔبِو تُہۍ پنٕنٮ۪ن بچن اندر. اکھ زمانہٕ اوس، تُہنٛدِس لۄکچارس منٛز کیاہ آسہِ ہے، میٲنِس لۄکچارس منٛز کیاہ اوس؟ مےٚ چھُ پنُن یاد، میٲنِس لۄکچارس منٛز ٲسۍ أسۍ نایِنتھٕ ٹینتھٕکۍ بچہِ تہٕ بچی یکجہ کران سرٛان. شاید اوس نہٕ وٕنہِ اسہِ یہِ خیال کینٛہہ لڑکہٕ کیاہ گوٚو تہٕ، آز اگر ترٛاوہون شیٚیمہِ ہُنٛد بچہِ تہٕ بچی یکجہ، حالت روزِ نہ ٹھیٖک؟ اوے آو وننہٕ یُتھٕے یِم بالغ گژھنو یِمن کٔرزیو نِکاح، اگر نہٕ کوٚروہکھ، اگر یِم ون وے آر اَدر وے گٔیوٕ ڈی ٹریک ڈی ویٹ، ییٖتیاہ یِم گۄناہ کرن وٲلۍ چھِو رۄبس نِش مُجرِم، تیٖتیاہ چھِو یِہنٛدۍ سرپرست تہِ مسعوٗل در دربارِ حضرت اللہ. اسہِ چھُنہٕ صرف یِہُنٛد پلو تہٕ پۄشاکٕے یوت مٹہِ، کھیٚوُن تہٕ چاونٕے یوت مٹہِ، اسہِ چھِ یِمن حرکاتن پٮ۪ٹھ تہِ نظر تھاوٕنۍ. بچہِ اگر بلوٗغت چھُ لبن، بچہِ اگر بالغ پن چھُ ہٲیِتھ دِوان، اسہِ ہسا چھُ أمِس نِکاح کرُن. مولوی صٲب، وُنہِ چھُنہٕ میون نیٚچوٗ کُنہِ جایہِ ایڈجسٹ، وُنہِ چھُنہٕ ایمپلاے، وُنہِ چھِنہٕ أمۍ بِزنِس کٔرمٕژ اسٹیبلِش، وُنہِ چھُ یہِ ڈِپینڈنٹ اپان اَدٲرٕس، وُنہِ چھُنہٕ یہِ سٹینڈ وِد آن، وُنہِ چھُ یہِ اِکونامِکلی کمزور. رۄب دِوان جواب، کیاہ فرماوان؟ فرماوان اِن یکونوا فقراء یغنہم اللہ من فضلہ واللہ واسع علیم. ہرگاہ نِکاح برونٛہہ تُہۍ غریٖب ٲسِو، مگر ییٚلہِ تُہۍ نِکاح کٔرِو پنٛنٮ۪ن بَچن تہٕ بٔچِیَن، پنٛنٮ۪ن یِمن غۄلامن تہٕ یِمن لونڈِیَن تہٕ کنیٖدن، رۄب فرماوان اِن یکونوا فقراء. ہرگاہ یِم فقیٖر آسن اَمہِ برونٛہہ، غریٖب آسن اَمہِ برونٛہہ، یُغنِہِم اللہ من فضلہ، یِمن کَرِ پنٛنہِ فضلہٕ سۭتۍ أمیٖر ذاتِ ذوالجلال حضرتِ اللہ. وۄنۍ ما چھِ لۄکٕٹ مجلِس، یہِ کۭژاہ عظیٖم مجلِس چھِ. رۄب دَپان غُربتَس چھُ علاج، لاچٲری چھِ علاج، بے بسی چھِ علاج. ییٚلہِ بَچہِ گژھنو بالغ، یِمن کٔرزیو نِکاح، نِکہٕکہِ برکت ژٔلرایوٕ یِمن غُربت ذاتِ پاکہِ حضرتِ اللہ. غُربتٕے یوت ژَلیا؟ نہ. فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم سنن ترمذی کے حوالہ، اذا تزوج العبد فقد استکمل نصف الدین. میانہِ اُمتی نِکاح سۭتۍ چھنہٕ غُربتٕے یوت ژلان، ییٚلہِ میون اُمتی چھُ نِکاح کران، أمۍ سُنٛد نصف دیٖن چھُ مُکمل کران پروردگار. تہٕ یِم انعام نِکاس، نِکاح کرنہٕ سۭتۍ چھُ نصف ایمان أمِس بچس تہٕ بچی کران مُکمل پروردگار. اوٚتام چھِ ایمٲنی لیول آسان کمزور،
ایمانی استحکام آسن کم دور مگر یل نکاح چھو کرنے ونیندس ایمان چھو استحکام بخشن پروردگار کس انعام گئی زو تریم تی بودیو یل نکاح کرنے ون گبرست بچی فا انہو اغز للبصر و احسن للفرج اے امت کیو جوانو یمن طاقت چھو دیتمت پروردگارن کیا چھو نیو دیتمت طاقت کیا نیو اس مراد شکنڈل گچھو اس مارنس اہل آسن زول کرن گیسا سن طاقت گیون وول گیسا سن طاقت ہشکنٹ گیسا سن طاقت نشکنٹ گیسا سن طاقت ویسٹرن کلچر یورپن کلچر عملاؤن گیسا سن طاقت اسراو فضول تبذیر کرن گیس نعوذ باللہ سن طاقت یہ سور ایسے انٹلیکچول وار گزوئی فکریہ یہ چھ گزوئی یہ مہیس کم دورس ترن فکری یہ تر پڑ متس لکھ متس فکری یہ من ون آمت مسلمان چن فورس بلی زیر گسان مسلمان چن طاقت سد زیر گسان اسلام کی فطرت میں قدرت نے لچک دی ہے اسلام کی فطرت میں قدرت نے لچک دی ہے جتنا دباؤ گے اتنا ہی ابھرے گا طاقت سے حکن دیر کرت مسلمان زیادتی سے حکن زیر کرت مسلمان سن تاریخ شیئے تیوز بڑھ گڑنی شہیدہ امس ناو سمیہ رضی اللہ تعالیٰ عنہا یم بابا کی دوحل کر اعلان اے اسلام کی دشمنا ظہری طور چھو عمری کن کم دور صحت کن کم زور سمیہ سری پڑیو رضی اللہ تعالیٰ اچھی ون کرہ نماز پھٹ نسل پڑن چھ انسان چھنے ون مگر یہ لحسا ایسی فرمان سے دشمنا عمر کن چزب کمزور صحت کن چزب کمزور مگر ایمان چھم غارت من کرمت عطا ذات ذل جلال حضرت اللہ نہ بنے بے وفا پروردگارس نہ کرے نا فرمانی محمد رسول اللہ صلی اللہ علیہ تو پجائے میں گوڑ نہ تھا تجھے اپنے آبا سے کوئی نسبت ہو نہیں سکتی تو گفتار وہ کردار تو ثابت وہ سیارہ دوانن والے کیا مقابل کرک مس ماج سیا مقابل کرک پنن اسلافن سیت کیا مقابل کرک پنن سلف صالحین سیت نا نا بچس نیمان سودا کرن واجن بچس نیمان دگا دن واجن بچس نبی وفائی کرن واجن پروردگار است محمد رسول اللہ صلی اللہ علیہ وسلم مستوراتن ہن کردار پڑتش انسان اس کرہ نماز شہجار مرد گیا ہے مرد ہے عطا بن ابی ربہ ساری پڑیو رحمت اللہ علیہ دپن میں اس بار بار عبداللہ ابن عباس رضی اللہ تعالیٰ نوما فرماون والبہاو یسا خاتون یس رنگ کن کمزور مگر جنتی دس قرار محمد الرسول اللہ صلی اللہ علیہ وسلم رنگ کن کیا شہر اس کو رنگن پٹ فاصلہ بے بنگلن پٹ فاصلہ بے مال و جائیداد اس پٹ فاصلہ بے دینارت درہمن پٹ فاصلہ اس رنگ کن کم دور مگر چھ جنتی دس مسکرار کت پٹ دنیا سے ہائے آئی ایم سیوز تکلیف یا آئی دعا کرنا انہیں در خدمت محمد الرسول اللہ صلی اللہ علیہ وسلم آج تک کتے آسن بیمار مینس گرس من چونس گرس مس
گرِ اوسُس بہٕ نیرنے والدین ووٚن یَتھ تہِ چھُ تکلیٖف یَتھ تہِ چھُ تکلیٖف، تۄہہِ تہِ آسوٕ گرس منٛز تکلیٖف دٲری. عرشہٕ والہِ ژٕے چھُکھ بیمار، بلراون وول، بیمارن شفا کرن وول، گژھکھ نہ آز یتھ جماعتس تہِ مہربان. یِم سانٮ۪ن گرن منٛز بیمار کرہیٚکھ نہ شفا یہِ کامل عطا، کرُکھ شفا یا جلا عطا. آمین. دوٚپُن بیمار چھَس، فدُ اللہ، دعا کٔرِو اے رسول صلی اللہ علیہ وسلم، مےٚ گوٚژھ شفا یاب کرُن پروردگار. فرموس لَئِن صبرتِ وَلَکِ الجنہ، اے کوٗرِ اگر صبر کرکھ جنت دی پروردگار. تکلیٖف چھو پتہ کیاہ اوس؟ دوٚپُن مِرگی چھم یِوان، وَتہِ چھَس پیٚوان بے ہوش چھَس گژھان یا رسول اللہ صلی اللہ علیہ وسلم، پتہٕے چھم نہٕ روزان کۭتِس کالَس چھَس روزان بے پردگی منٛز یا رسول اللہ صلی اللہ علیہ وسلم. فرمٲیِس گوٚبر اگر اَتھ بیمارِ پٮ۪ٹھ صبر کَرٮ۪کھ، اگر بیمارِ پٮ۪ٹھ پیشَنٕز ہاوٮ۪کھ، جنت دی پروردگار. ییٚلہِ أمۍ جنت بوٗز، أمۍ دوٚپ بہٕ حظ کَرٕ تیٚلہِ مَشوَرٕ، کیٛاہ کَرٕ؟ گٔے الگ کُن، پنٛنِس پانَس سۭتۍ کوٚرُن مَشوَرٕ، دوٚپُن پانا ٹارگیٚٹ چھُ جنت، ییٚلہِ ژےٚ جنت دی رۄب تہٕ جنتَس منٛز چھَنہٕ بٮ۪مٲرۍ وٮ۪مٲرۍ، تَتہِ چھَنہٕ مِرگی کَمزوٗری وَمزوٗری، تَتہِ گوٚو جوٲنی، 30 وُہُر 31 وُہُر گوٚو نا، تَتہِ چھُنہٕ سُستی نِندٕر، تَتہِ چھُنہٕ بول براز، یِم چیٖز چھِنہٕ تَتہِ، تَتہِ کیٛاہ چھُ؟ لا یبغون عنہا حولا، تَتہِ چھُنہٕ جنتَس اَندَر جنتَس منٛز تنٛگ یِنہٕ وول جنتی، تَتہِ چھِ عیش تہٕ آرامٕے یوت. کٔرِن تۄہہِ تہٕ مےٚ تہِ جنت عطا. آمیٖن یا رب العالمیٖن. واپَس آیہِ، دوٚپُن بہٕ کَرٕ صبر، مگر اَکھ چھَم گُزٲرِش، اگر مِرگی ہُنٛد تکلیٖف روزِ باقٕے، مگر ییٚلہِ بہٕ پَتھر آسہٕ پٮ۪وان، مےٚ نہ حظ گژھِ پردٕ تھوٚد وۄتھُن یا رسول اللہ صلی اللہ علیہ وسلم، بے پردگی منٛز گژھنہٕ گژھٕنۍ، بے پردگی چھَم نہٕ، بے ہوشی اَندَر تہِ قبوٗل. یِم ٲسۍ اَسلاف. آز چھِ بے پردگی کٔرمٕژ اَسہِ باہوش حواس تہِ قبوٗل، چھَنا کٔرمٕژ؟ آز مۄکلیو کورٮ۪ن پردٕ، آز مۄکلیو ماجن پردٕ، آز چھُ بے پردگی نال وولمُت گامن تہِ تہٕ قصبن تہِ. یتھ ونن وٲلۍ ونیو ژےٚ سن تہِ محمد بن تہِ مسلم، مسلم رویس ژےٚ ہایہِ مٕژمٕژ، ژےٚ نِش چھُ دۄہ دِش ہولی باسان، گٔمٕتۍ چھِ دیٖنَس شِگاف کوٗری. ژےٚ کیٛاہ اوسُے کَرُن؟ باگہِ اوسُے دروٗد آمُت، مگر ژےٚ طرزِ مغرب سروٗد آمُت. بانہٕ آسہِ ماجن، وارِ منٛز آسہِ ہیٚکھ، دُکان پٮ۪ٹھ گژھِ ہیٚکھ، بیٚیہِ کُنہِ جایہِ گژھِ ہیٚکھ باپردٕ، ژےٚ کیٛاہ اوسُے کَرُن؟ اللهم صل علی محمد وعلى آل محمد كما صليت على ابراهيم وعلى آل ابراهيم انك حميد مجيد. باغ اوسُے دروٗد آمُت، ژےٚ طرزِ مغرب سروٗد آمُت، مٲنٛزِ رٲژن اندر نژان چھکھ، رٹان کۄچھِ منٛز رباب کوٗری. مٲنٛزِ رٲژن اندر نژان چھکھ، رٹان کۄچھِ منٛز رباب کوٗری. یہِ چھِ خاتوٗر، یہِ چھِ وَنان عُمرِ کِنۍ چھَس بہٕ کمزور، صحت کِنۍ چھَس بہٕ کمزور، مگر ایمان کِنۍ چھَس نہٕ کمزور کمزور کیٚنٛہہ. گوٚبُر میٲنۍ، عدیٖز میٲنۍ، شفیٖق میٲنۍ، یار میٲنۍ،
یتھ مےٚ چھُ وَننہٕ آمُت نِکاح کٔرِو، نِکاح سۭتۍ ہسا چھُ پَروَردِگار غُربت تہِ ژٔلراوان، بیٚیہِ چھُ پَروَردِگار طاقتور مردن ونان بدر محمد الرسول اللہ صلی اللہ علیہ وسلم تُہۍ تہِ کٔرِو نِکاح. طاقت کیاہ سا گوٚو؟ گربٲژ سُنٛد چھُ دۄیہِ قٕسمٕکۍ حقوٗق أمِس میٲنِس گوٚبرس آسا، اکھ ہسا گٔے جسمٲنی حقوٗق، بیٚیہِ ہسا گٔے مٲلی حقوٗق. ییٚمِس دۄشوے حقوٗق نکھٕ والنُک طاقت، تٔمِس آو وننہٕ ژٕ کر سا نِکاح. تَتہِ چھُنہٕ ہٲیِتھ ژٕ کٔرزِ زوٗل، ژٕ کٔرزِ رسم، ژٕ کٔرزِ رواج، نانہٕ نفقہ، تَتہِ چھُنہٕ ہٲیِتھ دۄہے ماز. مےٚ حظ چھِ عادت بہٕ سِنۍ ہاکھ کھٮ۪وان، تی چھا ہٲیِتھ تۄہہِ؟ تَتہِ چھُنہٕ ہٲیِتھ ژوٚٹ ضروٗری، تَتہِ چھُ ہٲیِتھ چایہِ پیالہ گژھِ آسُن، جسم گژھِ شِکم سیر گژھُن. کٲنٛسہِ آسہِ طاقت مادُک، کٲنٛسہِ آسہِ طاقت ہاکُک، کٲنٛسہِ آسہِ طاقت ژوٚٹ کھٮ۪نُک، کٲنٛسہِ آسہِ ژھڑٕے چاے چٮ۪نُک طاقت. کوئی معاملہ نہیں ہے، یہ کرٛایٹیریا نہیں ہے، یہ معیار نہیں ہے، یہ سٹائل جو ہے یہ آپ اور میں نے اپنے لیے دوسروں کو دیکھ کے پابندی کے ساتھ قبول کیا. یہ چھُ غورن ہُنٛد. چون تہِ میون چھُ ان البزازت من الایمان، ان البزازت من الایمان، سادگی چھو ایمان، سادگی چھو ایمان، سادگی چھو ایمان. تۄہہِ وَننہٕ برکت وول نِکاح چھُو کُس؟ اللہ تعالیٰ کٔرِن یِمن دۄشوٕنی برکت وول نِکاح عطا. خیر النکاح برکہ، بہتریٖن نِکاح برکت وول نِکاح، ایسرہ معنہ، یتھ منٛز کم خرچہٕ آسہِ. کیاہ آسہِ؟ أسۍ چھِ وَنان اِنٹلیکچُوَل وار، اَسہِ سَمٕجھ یوٚتام نہٕ مےٚ اللہ بَچٲیِن رسم آسہِ، رٮ۪واج آسہِ. یوٚتام نہٕ کیاہ آسہِ رسم رٮ۪واج، یوٚتام نہٕ فلٲنۍ چیٖز تہٕ پھِستٲنۍ چیٖز آسہِ. یہِ چھِ ژےٚ تہٕ مےٚ پَنٕنِس پانَس پانَے پابندی کٔرمٕژ. ہے ژٕ ہسا چھُکھ أمِس پَلو پوشاک اَنن وول، کھیاوناون وول، چاوناون وول، زٕ مَٹرَس منٛز ٲسۍتَن، اَکوے مَٹرَس ٲسۍتَن. محمد رسول اللہ صلی اللہ علیہ وسلم کَتھ مَٹرَس مُبارکَس ٲس پٮ۪ٹھ اوس شانے مُبارک ترٛاوان؟ تۄہہِ چھُو ساروٕے بوٗزمُت، بہٕ پاو یادٕے یوت کَتھ پٮ۪ٹھ. ییٚمیُک نِشان شانے مُقدسَن تَرُن اوس جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم، مگر آرامِ مُبارک اوس یِوان. آز چھِ بٮ۪ڈَس پٮ۪ٹھ، گۄڈٕ چھِ اَنان لٔڑکی بٮ۪ڈٕ، لٔڑکہٕ بٮ۪ڈٕ، خاندرٕ برونٛٹھٕے چھُ گۄڈٕنٮ۪تھ پَنُن کَمرٕ یِوان سَمبالنہٕ، تَتھ چھِ 2-3 لَچھ رۄپیہِ لَگان. وۄنۍ چھُنہٕ حظ خاندَر، چھُنہٕ حظ کَمرٕ کیٛاہ بَنووُتھ؟ نہ حظ بٮ۪ڈٕ الگ، کینٛہہ تھام الگ، کینٛہہ تھام الگ، کینٛہہ تھام الگ، چھُنا؟ پَتہٕ سکوٗنا کٔشیٖرِ اَندَر چھِ کَلکُلیشَن، ہَتہٕ منٛز چھِ 30% نِکاح وِد اِن نو ٹایم برٛیک گژھان. اگر رٮ۪تَس چھِ یِوان 100 نِکاح کَرنہٕ، ایٚگزامپٕل چھُس بہٕ دِوان، کوٗتاہ؟ 30 نِکاحَن چھُنہٕ ٹایمٕے نیران، رٮ۪تَس منٛزٕے چھِ برٛیک گژھان. یہِ چھِ کٔشیٖرِ منٛز کَلکُلیشَن. وجہ؟ بِکاز آف اِگنورَنس، بِکاز آف اِلِٹریسی. اَمہِ موٗجوٗب کہِ اَسہِ چھُ نِکاح سَمجمُت صِرف رَسم تہٕ رٮ۪واج، اَسہِ چھُ نِکاح سَمجمُت صِرف کھیوٚن تہٕ ہُرون اَکھ کَم گوٚوا؟ ژوڈرِس منٛز گوٚوا کَم؟ ژوڈرِس تہٕ ویٖرِس چھِ کَمٕے الفاظن ہٕنٛز فرق. ویٖرِس منٛز گوٚوا کَم؟ اِسلام آبادَس منٛز گوٚوا کَم؟ بَڈگٲمِس منٛز گوٚوا کَم؟ رَسم چھا ہٲران کِنہٕ رَسم چھُ کَم گژھان؟ ۂرراوَن کُس؟ بہٕ. اہن حظ ژٔلراونہِ کُس یی، دوراونہِ کُس یی؟ اَسہِ ما چھِ غٲرَن ہُنٛد ہَتَک؟ دِل کے پھپھوٗلے جل اُٹھے سینے کے داغ سے اِس گَر کو آگ لگی ہے، اِس گَر کو آگ لگی ہے گَر کے چراغ سے. بڑھ رو ژےٚ تہٕ مےٚ، ژٕ تہٕ بہٕ چھِ اَمِکۍ ذِمہٕ دار. ژےٚ تہٕ مےٚ اوس وَننہٕ آمُت طاقت چھُنہٕ یہِ ژےٚ سَمجمُت چھُ طاقت چھُ، ژٕ گژھکھ جِسمٲنی طور أمِس پوٗرٕ ہٮ۪کُن حقوٗق کٔرِتھ، بیٚیہِ گژھٮ۪س نانہٕ نفقہٕ، پَلو پۄشاک ضروٗری چھُنہٕ 2000 ہُنٛد میٖٹر، ضروٗری چھُنہٕ رٮ۪تہٕ پَتہٕ رٮ۪تہٕ بوٗٹھ. یہِ کَتہِ حظ چھُ لیکھِتھ؟ یہِ چھا کُنہِ جایہِ لیکھِتھ؟
راتھ تامتھ ٲسۍ بہٕ چھُس گامُک تُہۍ تہِ گامٕکۍ راتھ تامتھ ٲسۍ رٮ۪تہٕ کالہِ اَنان اکھ پۄشاک وَندَس اَنان بیاکھ پۄشاک رٮ۪تہٕ کالہِ ٲسۍ اَنان چَپٕنۍ وَندَس ٲسۍ اَنان بوٗٹھ سُہ تہِ اوس گامَن منٛز قصبَس منٛز چھُس نہٕ بہٕ زیادٕ ووٚتھمُت کیٚنٛہہ وۄنۍ چھُس بہٕ تہِ گژھان بہٕ چھُس گامُک گامَن منٛز اوس اَسہِ مول اَنان میانہِ ماجہِ تہِ پَلو أمِس مردَس تہِ پَلو زیُٹھ یُس گریُک آسہِ ہا نہ ٲس موج کران اِنکار نہ اوس مرد کران اِنکار اِنکار اوسا کران ووٚتھمُتُے اوس نہٕ سٲنۍ کوٗر گژھِ ہا پانے فِراق یَزار اَننہِ پانے چَپٕنۍ اَننہِ بوٗٹھ اَننہِ ووٚتھمُت اوسا کانٛہہ کَرِ ہا جُرت اگر تٔمِس خامَز اَنہِ ہا قمیٖض یَزار پَتہٕ دَپہِ ہس مےٚ چھُنہٕ رنٛگ قبوٗل پَتہٕ گژھِ ہا سٕژَس نِش میجرمینٹ تُلناونہِ اِنا لِلہِ وَ اِنا اِلیہِ سٕژَس نِش میٲنۍ موج چھےٚ گٔمٕژ آ سٕژَس نِش چٲنۍ موج گٔمٕژ چھا اَندازَن اوس سٕژ سُوَن ماجہِ میانہِ کُن اوس نظر ترٛاوان قد کیاہ چھُس اَندازَس پٮ۪ٹھ اوس سُوَن آز چھِ مَڈٲر نیران آز چھِ میجرمینٹ تُلان سانٮ۪ن کورٮ۪ن اَتھ چھُ پَکان سٕژ سُنٛد کَپٲرۍ اِنا لِلہِ وَ اِنا اِلیہِ دَ یوٗز بَن چُکے ہے بے غیرت بَنے ہے اسی لیے ہم پٹ رہے ہیں لٹ رہے ہیں ہر اللہ ہو رہا ہے خشک سالی کا سامنا کرنا پڑتا ہے ہمارا فصل ہم سے چھینا جا رہا ہے ہم کہیں کہ نہیں رہے آسمان سے بھی ہمیں عتاب و عذاب نازل ہو رہا ہے ہر عصر کے بعد چار بجے کے بعد ہوائیں ہمیں دیکھنے پڑتے ہیں منز نارتھ منز ساؤتھ منز سینٹر مکانن پش تُلن تھوٚد سٲنۍ ژوٗنٛٹھۍ کُلۍ راتھ تامَتھ اوس اِنسانن وایرَس آز اگر تُہۍ تھوڑا غور کٔرِو آز چھُ وایرَس گوٚمُت باغن آز چھُ وایرَس گوٚمُت یہِ کیاہ وَمَا أَصَابَكُم مِّن مُصِیبَتٍ فَبِمَا كَسَبَتْ أَيْدِيكُم رب دوٚپُن سورہ شوراہَس منٛز یُس تہِ مُصیٖبت تۄہہِ یِوان چھُ اِسلام آباد کٮ۪ن ژوڈرٕ کٮ۪ن سرینگرٕ کٮ۪ن بڈگامہِ کٮ۪ن بارہمولہ کٮ۪ن نارتھ کٮ۪ن ساوتھ کٮ۪ن سینٹر کٮ۪ن گام کٮ۪ن قصبہٕ کٮ۪ن فبما کسبت ایدیکم رب دوٚپُن یہِ چھو پَنٕنٮ۪ن اَتھن ہٕنٛز ویعفو عن کثیر وۄنۍ چھو بیاکھ کرم تہٕ رحم بہٕ چھُسو اکثر گۄناہ معافی کران اگر بہٕ ساروٕے گۄناہو بدل تُہۍ رَٹہو زٔمیٖنَس پٮ۪ٹھ ہیٚکوٕ نہٕ کٕہٕنۍ جاندار زِندٕ وۄنۍ چھُو اکثر معافی کران رۄب منٛز کیاہ چھُو کران وۄنۍ وَلَنُذِيقَنَّهُم مِّنَ الْعَذَابِ الْأَدْنَى دُونَ الْعَذَابِ الْأَكْبَرِ لَعَلَّهُمْ يَرْجِعُونَ رۄب دوٚپُن منٛزٕ منٛز چھُو ہوکھ یِم لۄکٕٹۍ لۄکٕٹۍ عذاب بہٕ ژٕہناوان اَمہِ موٗجوٗب لَعَلَّهُمْ يَرْجِعُونَ تاکہِ تُہۍ یِیِو واپَس أسۍ چھا واپَس یِوان أسۍ چھِ دۄہ کھۄتہٕ دۄہ ڈِویڈ گژھان دۄہ کھۄتہٕ دۄہ زیادٕ تہِ کَرَن میانیو عزیٖزو میانیو شفیٖقو میانیو گوٚبرو فرمووُکھ کہِ فِزِکَل رایٹٕس کَرُس فُلفِل اِکنامِکَل رایٹٕس کَرُس فُلفِل اِنعام کیٛاہ دِی رۄب فَإِنَّهُ أَغَدُّ لِلْبَصَر وَأَحْسَنُ لِلْفَرْج اَکھ کَری یِمَن چشمَن جُکاو عطا بیٚیہِ کَری یِمَن دۄن فقزَن درمیان یُس شرم گاہ چھُ اَتھ تہِ کَری حِفاظت عطا ذاتِ پاکہِ حضرتِ اللہ کٔژ اِنعام گٔے ژور اِنعام گۄڈنہِ کیٛاہ گٔے غُربت ژٔلراوَن دوٚیِم کیٛاہ گٔے نِصف ایمان مُکمل ترٛیٚیِم کیٛاہ گوٚو چشمَن جُکاو ژوٗرِم کیٛاہ گوٚو شرمگاہ حِفاظت اللہ اکبر اللہ اکبر فرمووُکھ دۄن چیٖزَن ہٕنٛز ضمانت دِیِن مےٚ اُمتی یہِ کُس فرماوُن محمد رسول اللہ ضعیٖف ویٖف ہیٚتِس نہٕ کینٛہہ بُخاری کِتاب العدبَس منٛز بُخاری کِتاب دِیِو مےٚ ضمانت یہِ فرماوان رسول صلی اللہ علیہ وسلم دۄن چیٖزَن ہٕنٛز بہٕ دِمو جنتٕے ضمانت یہِ کُس فرماوان رسول اللہ صلی اللہ علیہ وسلم اَتھ چھا شکہٕ شُبہ اگر شک روزِ کٲنٛسہِ ایمان چھُسا ہے جنت ہسا دِمہو جنتٕے ضمانت ہسا دِمہو بہٕ نہ سا چھُس یہِ پانہٕ وَنان مےٚ چھُ یہِ رۄب وَنناوان وَما ینتِکُ عَنِ الْہَوٰی اِن ہُوَ اِلّٰہُ وَحْیٌ بہٕ چھُسو رۄبہٕ سُنٛد نُمایِنٛدٕ اَمیُک مطلب گوٚو رۄب چھُ وَنان دۄن چیٖزَن ہٕنٛز ضمانت دِیِو بہٕ دِمہو کیٛاہ اَکھ چھُ تھاوُن یہِ کیٛاہ دۄن وُٹھَن درمیان یۄس چیٖز چھُ اَتھ کیٛاہ وَنان زبان یہِ چھا روزان کَنٹرٛولَس منٛز غیبت چُگٕلۍ وَناوٲنی اللہ تعالیٰ چھُ بہتر زانان گامَن منٛز زیادَے پَہَم مےٚ کٔرۍزیو معاف بہٕ تہِ چھُس نہ گامکُے بات بات پے جگڑتے ہے لڑتے ہے
بات باپ انتشار و افتراق پھیلایا جا رہا ہے، کئی کہ ہم نہیں رہے، صرف لڑائی، صرف اختلاف، صرف جھگڑا، آج ایک کے ساتھ، کل دوسرے کے ساتھ، پرسو تیسرے کے ساتھ، کٹہریوں میں رانگر گچھو، چوڑر گچھو، اسلام آباد گچھو، سری نگر گچھو، بوئن بوئن سن مل پترن پانوین انتشار و افتراق، اکوئی لباس لگت، اکوئی منہج، افتراق انتشار، کچھ بھی نہیں ہے، سب کچھ ہم سے چھینا جا رہا ہے، وجہ کہ یت پٹ نے کنٹرول، یت پٹ کریو کنٹرول، نمبر اکھ بیس پھکزن دون درمیان، رانن دون درمیان کیا گو، یمن دون چیزن دیو میں ضمانت، ازم اللہ الجنہ، بہ کیا دماؤ، یہ کم سے روز کنٹرول اس مز، نکاح سے، کم سے نکاح سے، وین کتا عظیم چھ، وقت گئے سوت سے یار چیر ما گئے سو زیادہ، بہ کرو مختصر، سنن نسائی یم گئے چور ہے نا پوچھم، فرما حبب الی من الدنیا، دنیا چھن سون، الدنیا سجن المومن و جنت الکافر، دنیا چھن مومن سن چھا سانہ خطر کیا چھ اصل آخرت، والآخرت خیر وابقا، ان ھذا لفی الصحف الاولی، صحف ابراہیم و موسیٰ، دوئی دوئی جمعہ دوئی سورہ اس پڑھن، مگر مانے تگن زہ پڑھن، پڑھا مانے زونی نہیں زہ، لکھے منت پڑھے خدا کہن کرنا ازان اچ کوشش، نہ علمی مجلسن مز، نہ کر مولوی وی زا کوشش اس کرو ترجم پیش، نہ کر مقتدی وی زا کوشش اس بہماو شام پٹ خفتن تام تو ایسا اکس اکس سورس ترجم پڑن، ساڑن ستن ہتن ورین مز گوستو اکلٹ آسن کٹہر کس جامع اہل دیس اس مز دی آخ ترجم مکمل کرمت قرآن پاکس کرمت چھا یہاں جی پنی جائے کا تر سات جی وری ایسا نا یہ تگمیت مزید ستجن ورین من اکلٹ قرآن پاکس کورمت سورہ فاتح پر سورہ ناسس تام تفسیر یا ترجم مکمل کورمت چھا لڑائی کس لیٹ ایس گمت لڑائی از مثال از پانوانی از ایسی اختلاف کس لیٹ ایس ایس گمت اختلاف اس من چھے اس برونٹ مگر ہچنس من چھن برونٹ نتیج دراو ہنفی ایستن اہلی دیس ایستن شیفی ایستن ہنفی سزتی یہای حالت کھون حلو بس یا شیری نہ ویری نہ بگراون مسجدن مز یہ بھائی پیٹ پوجا گھن آسن اس تی بدل معاملات تمن تی بدل معاملات یہ اصل اس تی تمن تی فراموش اس تی فراموش نہ تم قرآن پڑھن نہ اس قرآن پڑھن نہ تم قرآن ہیچن نہ اس قرآن ہیچن نتیجہ دراو سچر کمیٹی پہ رپورٹ دن مسلمان چھ ایجوکیشنلی بیکورڈ مسلمان چھ ایجوکیشنلی فارورڈ ایجوکیشنلی کم چھ بیکورڈ مسلمان علم کہز وراثت مسلمان سز یمن چھا یہ پنن 1 2 3 4 5 6 7 8 9 10 الفابیٹ ہز ہندوستان اس اس گمیت 1 2 ہشناون عرب پیٹھ آئی تجار تمو ہشنا یم کاؤنٹنگ یمن اس نے پتہ 1 2 3 4 5 6 7 8 یہ کم ہشنا ہے مسلمان نے فادر اف فزکس کس فادر اف باٹنی کس فادر اف زولوجی کس یہ اس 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 دنیا اس علم دیتمت چھنا دیتمت مگر آز چھن ایسے علم آز چھ ایسے پانون پان دیوان ایجوکیشنلی بیکورڈ پیش آز گس ایس آسن کمپیٹیٹیو آز گس ایس آسن انچلینجبل آز گس ایس آسن دنیا اس گاش ہاون ویل آز چھ ایس انسائیکلوپیڈیا یو کس چھ دیوان گر کس دیوان سون کا ریسرچ چونت میں ان چھا کا ریسرچ ام تی ریسرچ چھ تم کن چھا چونت میں ان کیا ریسرچ چونت میں ان کان تھیوری چونت میں ان کان کنٹریبیوشن ٹوارڈ سوسائٹی ٹوارڈ ہیومینٹی ہیں کچھ کیوں نہیں ہے ہم لڑ رہے ہیں ہم جھگڑ رہے ہیں ہم آپسی معاملات کے شکار ہوئے ہیں
ہم نے اپنے وراثت قبول ڈالا ہے، ہمیں پھر سے ریسٹیبلش ہونے کی ضرورت ہے، ہمیں پھر سے جینے کی ضرورت ہے، سیکھنے کی ضرورت ہے، اثر نیچے ہچن ملا رہا بھی مسلک جماعت یہ درزگاہ رانگرس مزن درزگاہ بڑے بیوٹیفلی اور بڑے سٹرونگلی اور بڑے ڈسپلن ہر صورت اندر گھو آسن اپریشیبل ایکسپٹیبل ہر صورت اندر دنیائی طور تو اخروی طور تھی کن جائے رکاوٹ اسلام کرم یہ دنیا کمزور آسن باوجود فرماون محمد رسول اللہ سن دنیا مش سون سون کیا ولا آخرت و خیر ات دنیا کن چون اس فرماون رسول سسلم لو كانت الدنيا تعدل عند الله جناح بعوده ما زكى خافرا شربت مما سنن ترمذي اگر دنیا اس وزن اس مچندس پرز برابر کمس نش ایک کس کا فرست دمانہ اخت ریش دام مگر دنیا چن مینش مچندس پرز برابر تی وزن کس فرماون محمد الرسول اللہ صلی اللہ علیہ وسلم مگر امی باوجود چھ میں دنیا مز تر چیز تو کس چیز تو سنیو ترشمنی یہ اس نی چوڑ آس گڈن فرمو اطیب اتر مشک صفائی کلیننس مسلمان سامن سے گیسے کاسن ویل سوٹڈ بوٹڈ ڈرسڈ سے گیسے کنا آسن اللہ تعالی بچین لکن نش حد پہ تنقید آج اس تنقید کرن دبن توی تہ ہسا چھو روزن پنن پان کرن توی تہ اللہ تعالیٰ بچین واریہ کمزور پیش مسلمان گھس پلو پوشاک مسلمان گھس آسن صفائی پسند نفاست پسند مسلمان سا ون یل مسجد مز یہ کت پٹ خزو زینتکم عند کل مسجد مسجد مز یون خوشبو مل زینت اختیار کر مسجد مز نا زڑ والنے ساروی خود زڑ اس والن مسجد مز پلون کن ترو نظر پانس کن ترو نظر ساروی خود زڑ اس والن کت مسجد مز رات لگان دراز صبح درازس من مسجد درازس منس مسجد مزید ٹوب پروردگار مسجد مز اگر سہ چلہن اخ چٹ صابن گھس تر سوار کلس پہ پتہ دپان سن بھائی دپان ٹوپہ بغیر یہ نا دپوس یہ ٹوب یہ سہ پروردگار سبحانہ ربی العلیٰ من چھ پیش کر انعام دمے ہور گھس تو یہ ٹوب لگت گچا یم ہون آسن تم لڑنس یم ہون آسن تم لڑنس مگر یہ زہ ہت تو ترے ہت کت مسجد مز پنژہ روپین تو ہتس روپیس چھ ٹوب ان توفیق توفیق کی رسول اللہ صلی اللہ علیہ وسلم فرمو مسجدن جو خوشبو چھکن مسجدن جو صفائی کرن مسجدن مز جو پنن پان کرن زیب زینتس مز پیش گڈک چیز چھ مے پسند دنیا مز خوشبو ملن مرد جو خوشبو ملن مستورات نا کز گئی اخ دویم ون نساء مے چھ نیک گرواجن ٹٹ کز اخ نہ دن ترن مے کرو کاہ آزاد اخ کرو مے کنیز تمن آس باہ گھر واجنہ کچھ صحت میں آیا ون فن کہو ما تاب لکم من النساء مثنا وثلاث ورباع چاہ کر اگر یہ دویم کر واز بوجا کا واز بوجا فرمو گے ث کر میون امتی اصل چیز کرنی پت تر پت ثور پت لاسٹ آپشن فن خم اللہ تعدل فواحد ہرگاہ دون ترین ثورن سک نکر عدل تیل اصل کچھ گڈن یہ سورہ نساء یہ واز ناز بوزن خطر تیار نا پڑھنے خطر تیار یہ بدکری ہند درواز یل نکاح والن ہند شکایت ان نکاح کورمت تہند شکایت شکایت اگر نا چانی خواہش پور گیا اکس سے اسی دویمک اجازت دویمس تریمک اجازت یہ گزن ترہ ورش کان کور مونڈ تمہیں شن زا اولاد آسن پچس نا دیون دویم کرنس لڑکس نا دیون بچھس پنیو چشمو وچھن ترہ ورش گمیتیم
پنٕنۍ خانٛدارٕنۍ لَبَن موتَس منٛز، 30 ؤری گٔمٕتۍ پَنٕنۍ خانٛدار لَبَن موتَس منٛز، آز چھِ 40 ؤرِش، آز چھِ 42 ؤرِش، مگر دوٚیِم چھُس نہٕ اِجازت کینٛہہ، مٲلۍ چھُس ووٚنمُت وۄنۍ چھِ بَچہِ زٕ وۄنۍ چھَپہٕ یِمنٕے پَتہٕ. یہِ چھا اِسلام کِنہٕ جہالت؟ یہِ چھِ جہالت، یہِ چھِ جہالت. عبداللہ ابن مسعود چھُ فرماوان رضی اللہ تعالیٰ، اگر کَنفٔرٕم آسہِ مےٚ چھِ صرف زندگی ہِنٛدۍ 10 دۄہ، عبداللہ ابن مسعود رضی اللہ، اگر کَنفٔرٕم آسہِ عبداللہ ابن مسعودَس چھِ صرف زندگی ہِنٛدۍ کٔژ دۄہ؟ 10 دۄہَن تہِ کَرٕ نہٕ بہٕ بے نِکاح روزُن پَسنٛد، 10 دۄہَن تہِ کَرِ نِکاح حضرت عبداللہ ابن مسعود رضی اللہ. دوٚیِم چیٖز چھُ مےٚ پَسنٛد کیٛاہ؟ نِکاح، نِکاح کٔرۍزیو، نِکاح کٔرۍزیو، نِکاح کَر کٔرِو تہِ ووٚن مےٚ. ترٛیِم چیٖز وجعلت قرۃ عینی فی الصلاۃ، ترٛیِم چیٖز چھُ مےٚ پَسنٛد، میٛانٮ۪ن چشمَن چھُ ٹھنٛڈک میلان کَمہِ سۭتۍ؟ أسۍ کَر پَرن نٮ۪ماز ماہِ رمضانَس؟ شِوال آو مسجد گٔے حوال، شِوال آو کٔمِس گٔے حوال؟ تِمنٕے 4 نفرَن، یِم 4 نفر رمضان برونٛٹھ ٲسۍ، تِمنٕے 10 نفرَن یِم رمضان. سانہِ مسجِد غٲر آباد، بدٲہِر الحمدُاللہ مُبارک تۄہہِ، خۄش چھُ گژھان دِل حظ، مسجِد گژھِ ظٲہری طور تہِ آباد تھاوٕنۍ، مگر مسجِد ہِنٛز بیٛاکھ آبٲدی چھِ یہِ گژھِ عبادتہٕ سۭتۍ تہِ آباد، سانٮ۪ن گَرَن اَندَر یُس سکوٗن روومُت چھُ، قرار روومُت چھُ، یہِ کَمہِ موٗجوٗب چھُ روومُت؟ سانٮ۪ن گَرَن منٛز چھِنہٕ مصنوٗن کلمات، سانٮ۪ن گَرَن منٛز چھِ نٮ۪مازِ ہُنٛد اہتمام. وۄنۍ اگر کورِ اَنہوکھ، وۄنۍ اگر ماجہِ اَنہوکھ، وۄنۍ اگر ہمشیر اَنہوکھ، تَمہِ خٲطرٕ چھِ انتہٲیی زیادٕ بٔستِیَن اَندَر اختلاف گژھان، نہ سا ماجَن ہٕنٛدِ خٲطرٕ، کورٮ۪ن ہٕنٛدِ خٲطرٕ چھَنہٕ مسجِد، یِہنٛدِ خٲطرٕ گٔے مٲنٛزِرات، یِہنٛدِ خٲطرٕ گٔے شاپِنٛگ، یِہنٛدِ خٲطرٕ گٔے اللہ تعالیٰ بَچٲیِن درویش پَرستی. آز چھُو تُہۍ وٕچھان درویش کیٛاہ چھُ کَرُن، اوٚترٕ مٲرکھ اَکھ مٲرکھ نہ ٲچھ کٔڑٕکھ ماجہِ، سۄ موج کیٛاہ ٲس پَتہٕ وَنان، مول کیٛاہ اوس پَتہٕ وَنان، اللہ تعالیٰ چھُ بہتر نہ فرمووُکھ نِکاح سۭتی چھُ یِمَن تَمام چیٖزَن علاج. وۄنۍ ییٚلہِ نِکاح کوٚروٕ، بہٕ کَرٕ مۄختصر، اَمہِ پَتہٕ ہَسا چھِ اَمہِ نِکاحٕکۍ کینٛہہ تقاضہٕ تہٕ یَتھ أسۍ حقوٗق چھِ وَنان، یہِ رِشتہٕ چھُ تقاضہٕ کَران. یہِ چھُ رۄبہٕ سٕنٛدِ سیگے مُبالِغامَس درٛومُت، رۄبَس چھُ زٕ بٔڑۍ صِفت، الرحمٰن، یُس یہِ رحمان صِفت چھُ رۄبہٕ سُنٛد، اَمے منٛز چھُ درٛومُت رحم، کیٛاہ چھُ درٛومُت؟ رِشتہٕ، رۄبَن چھُ کوٚرمُت اعلان، وۄنۍ ییٚلہِ رِشتہٕ کوٚروا، یہِ چھُنہٕ وۄنۍ سہل عمل کینٛہہ. والذین یصلون ما امر اللہ به ان یوصل، رۄب فرماوان یِمو لوٗکو سُہ جوٗڑ یہِ مےٚ تِمن جوڑنُک حُکُم اوس، رۄب فرماوان مےٚ کیٛاہ چھُ جوڑنُک حُکُم کوٚرمُت، رِشتہٕ کِتھ پٲٹھۍ؟ لیس الواصل بالمکافی ولکن الواصل الذی قطعت وصلت، سِلا رحمی گٔے نہٕ یہِ یُتھ ژےٚ سۭتۍ رُت پَکہِ تٔمۍ سٕے سۭتۍ پَکٮ۪کھ رُت، سِلا رحمی گٔے یُس ژےٚ سۭتۍ ژَٹہِ تٔمِس سۭتۍ وٲٹزِ، سِلا رحمی گٔے یُس ژےٚ سۭتۍ ژَٹہِ تٔمِس سۭتۍ وٲٹزِ، خاص کر دۄن بٲژن ہُنٛد رِشتہٕ. اَتھ کیٛاہ وَن قۄرانہِ پاکَن، ہُن لِباس لکم وانتم لباس لہن، یہِ میٲنۍ کوٗر بَنے میٲنِس گوٚبرَس لِباس، یہِ میون گوٚبُر بَنیو کٔمِس لِباس؟ أمِس کورِ میانہِ. ییٚلہِ یہِ لِباس لوگ رۄبَن، کۄمَن لوگُن لِباس؟ یِمن میانٮ۪ن دۄن گوٚبرن وٕنکیٚنَس، تھٲینَکھ یہِ ہمیشہِ لِفاف، لِباس محفوٗظ معموٗن، کٔرنَکھ اَتھ لِباسَس رٲچھ پَروَردِگار چانٮ۪ن تہٕ میانٮ۪ن اولادَن سان. مگر تھوڑا کٔرزیو غور، لِباس کیازِ ووٚن اَتھ رۄبَن؟ بدل کانٛہہ ناو تَگہِ ہا نہٕ رۄبَس دیُن؟ سُہ چھُ حکیٖم رۄب چھُنا، سُہ چھُ دانا رۄب، سُہ چھُ علیٖم رۄب، سُہ چھُ بصیٖر رۄب، تٔمِس تَگہِ ہا نہ بدل کانٛہہ ناو دیُن؟ رۄبَن کیٛازِ ووٚن نِکاحَس یہِ چھُ لِباس؟ تھوڑا کٔرِو غور گوٚبٕرۍ میٲنۍ، بُزرگو چھُ بَڑٮ۪ن بَڑٮ۪ن نِش بوٗزمُت، اللہ تعالیٰ کٔرِن بُزرگَن ہٕنٛز بُزرگی قبوٗل، یِہنٛدے سۭتۍ چھِ اَسہِ شوٗب. یِمن ٲسِو بَڑٕ عزت چو نِگاہ وٕچھان، منٛزٕ چھُو تُہۍ لۄکٕٹۍ واریاہ کینٛہہ برونٛہہ پَکان، تۄہہِ چھُو پَنٕنہِ جایہِ خیال، أسۍ چھِ کھٔتمٕتۍ تہِ پانے، ؤتھمٕتۍ تہِ پانے نہ، یہِ چھِ بُزرگن ہٕنٛز محنت، کٔٹِہر ٲسۍتن، رانٛگر ٲسۍتن، ژوڈور ٲسۍتن، اسلام آباد ٲسۍتن، یہِ کٕہٕنٛز محنت چھِ؟ بُزرگن گژھِ پَنُن مقام تہٕ وقار. وَلَم یعرف حق کبیرنا، گوٚبٕرۍ میٲنۍ تھٲیزیو لفظ یاد، فرمُک سُہ چھُنہٕ میون اُمتی یُس نہٕ بَڑٮ۪ن ہُنٛد حق زانہِ، بَڑٮ۪ن ہُنٛد
ولم یارف حق کبیرنا یس لکٹ بڑن ہند حق زان سہ امت یہ کم سن محمد الرسول اللہ صلی اللہ علیہ وسلم سن تو بڑن تہ آو ون ون اللہ تعالیٰ پھلے دت پھلے وچت گھا خوش گھن کن نا خوش فرموک ات پھلے کرزو اس تہ شفقت پیش پھلے کن سات واو پاو تیون رش کرزوس تھی اگر پھلے کن سات واو پاو وتھ یہ کل کس سنبھالن بزرگ یل یہ کردار آسی تیل پھلن تو پھولن بستی انشاء اللہ پھلن نا لکٹ سہ گامک یت پہ بس تھی چھو گامک یہ مدینہ امس محمد رسول اللہ صلی اللہ علیہ وسلم پیار کرن یہ نا لکٹ پتہ فرموس رسول اللہ سم بہ کر خوش ثوک میون گام بہ گوس چون شہر یل بہ گام آس بس گھن چون گھر یل ثک مدینہ یون ث کم سن گھر آسک روزان محمد رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم کیا اس لکٹن ست پیار تو محبت یہ آمت گام کس تام چیز کن مدینہ شریف رسول اللہ صلی اللہ علیہ وسلم پہ نظر رسول اللہ صلی اللہ علیہ وسلم گو امس وار پت کن تو تھونس دست مبارک ز کت پہ اچھن دون پہ یہ بروٹ تھوان لکچارس دوستی مزہ اس نا تاوان پریزنا سا کس پیغمبر صلی اللہ علیہ وسلم یہ ہو یہ کردار مبارک امس اس ناؤ ظاہر رضی اللہ تعالیٰ کیا اس ناؤ ظاہر رسول اللہ صلی اللہ علیہ وسلم تھو دست مبارک اچھن پہ فرمونس کس پیغمبر صلی اللہ علیہ وسلم یل یہ ون یہ مے ترو یل مگر سی گو امس اثر دپن یہ پیغمبر صلی اللہ علیہ وسلم یہ ہوان ون پن شان سین مبارکس ست لاگ رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم ترو ون یل ات من کورک اعلان فرمو ہے امس کس سہ مل مینس یارس ام کور یور عرض یا رسول اللہ صلی اللہ علیہ وسلم مے کس ہے مل اخ بہ کرہن بی چھس بہ غریب کس ہے مے مل بس رنگ کن تہ کمزور پونس کن تہ کمزور رسول اللہ صلی اللہ علیہ وسلم فرموس مگر نہ چھک مے نش قیمتی قیمتی در دربار حضرت اللہ اس ساری مسلمان آسنے کی حیثیت قیمتی لکٹ تہ تو اس سارے اللہ تعالیٰ ہن حکم کورمت تہ سارے اللہ تعالیٰ ہس نش وزن مگر ربن ون وزن تیل یم سات تھی پن ویسو نمتہ باس وزن تمہ سات میانو عدیدو میانو شفیقو لباس ون ات امہ موجوب ربن دپن لباس کی خصوصیات گڈنچ خصوصیت لباس انسانس خوبصورتی دن گئی خوبصورت دشوئی گوبی ایمان کن تو اخلاق کن گئی خوبصورت یم شکل کن ون کم کن گئی خوبصورت ایمان تو اخلاق کن گئی خوبصورت اخلاق تہ گو پخت ایمان تہ گو مضبوط گئی اخ خصوصیت دویم لباس کران پروٹیکٹ انسانس بارش لاجن بنیان صدر کی تھان وغیرہ سردی نش بچن خاطر گو یہ ایمان تہ پروٹیکٹ بچو یہ ایمان بچے یہ چشم بچو یہ شرم گاہ بچو یہ اخلاق بچو یہ اسلام ون روزن نا تم خدشات کی ام برو کچھ چیز گئی ز تریم لباس کران پردہ انسانس اگر اندر کن داغ تس مشتاق احمد ویریس جسمس مے قمیض پہ مگر یہ داغ یہ نظر یہ گو رشتہ فرموک امس لڑکی گھس کمزوری ثرزس پردہ لڑکس گھس کمزوری تو پردہ کس کرس کور کور مالس کر گوبر مول پردہ گوبر مول کر اللہ اکبر گوبر مالس کر کور مول پردہ یہ گو رشتہ پانہ ون آج کران اس پردہ کران آج کمن چیزن پہ اختلاف گھن کمن چیزن پہ ہے عقل ہسا حیران گھن عقل ہسا یہ دینداری ہند تقاد کیو ظہور صاحب ون شاہ صاحب یت پہ آج تکی تھوان یت پہ دپن امس نسا توگ تھون ام تھو یت پہ سود آج کھڑا یت پہ توگس نا تھون یہ بنو مسلہ نا ون بہ کی بہس نکاح پڑھنے کی جائے دوپ مولوی صاحب ٹائم دزی زیادہ پہم مے دکھ تو نکاح والن جلدی آسان تھی کیا ون ٹائم دی زیادہ مے دپ کی مسل دن مسل گوت دور این کانگڑ خ
خاتوٗنۍ أنۍ پَنٕنِس خاوتَس کانٛگٕر. خاوت ووٚتھُس دوٚپنَس ہے ژالَن تہِ أنۍ زِہَس وۄنۍ سۭتۍ. کیاہ أنۍ زِہَس؟ ژالَن. خانٛدارٮ۪ن منٛز دوٚپنَس نَتہٕ نیوٗوا کَمٕے نَتہٕ نیوٗوا. کَتھ بَڑے کَتھ چھو فِکرِ تَرَن تۄہہِ؟ تُہۍ چھُو دانہ. کَتھ بَڑے. شیطان چھُ طاقَس منٛز بِہِتھ شیطان چھُ سوزان صُبحٲے پَنٕنٮ۪ن چیٖلَن کٔرِو سا بٔستِیَن منٛز توڑ پھوڑ وغیرہ کٔرِو سا کیٛاہ چھُو تۄہہِ کَرُن. شامَن چھُ أمۍ سُنٛد تختہٕ چھُ آبَس پٮ۪ٹھ. کٔمۍ سُنٛد تختہٕ؟ شیطان سُنٛد. شامَن چھُ یہِ رِپوٹ ہٮ۪وان یِمَن ؤنِو سا کٔمۍ کیٛاہ کوٚر. اَکھا ووت دوٚپُن مےٚ ژوٚن ٲسۍ زٕ بٲژ لَڑٲے زٕ یار لَڑٲے زٕ نٮ۪مٲز لَڑٲے زٕ دوس لَڑٲے اَکھا چَنووُم شراب بیٛاکھ گِنٛدنووُم زار بیٚیِس کٔرٕم دِگر قزا بیٚیِس کوٚرُم شام قدا بیٚیِس کوٚرُم پیشَن قدا بیٛاکھ تھوٚوُم غلط صحبتَس اَندَر سارنٕے ہسا ژےٚ تہِ چھَتھ اَصٕل کٲم کٔرمٕژ نالہٕ مت چھو پَتہ کٔمِس چھُ کَرُن شیطان. یہِ چھُ حدیٖث یہِ لَگوٕ بَکار. شیطان وَنان دۄن بٲتَن دِتُم پھوٗٹ تُلِتھ کٔژَن أمِس اَنان شیطان بوٚڑ شیطان تہٕ رَٹان دَپان چھُس ژےٚ یوت چھَتھ کٔرمٕژ رٕژ کٲم. اَمہِ سۭتۍ گٔے زٕ خاندان اللہ بَچٲیِن مُتٲثِر. کٔژ خاندان؟ زٕ خاندان گٔے مُتٲثِر. سکوٗن روو قرار روو. تِم کورِ مٲلۍ چھِسکھ بہٕ وٕچھان تِم گوٚبُر وٲلۍ چھِسکھ بہٕ وٕچھان. خوٗن کیٛاہ اَسُر رہے خوٗن کیٛاہ اَسُر رہے. وجہ رِشتَے چھُنہٕ فِکرِ پَردَے چھُنہٕ فِکرِ حقوٗقٕے چھُنہٕ فِکرِ رِشتٕچ عظمتٕے چھَنہٕ فِکرِ. أتھۍ سۭتۍ کَرٕ بہٕ اِقتِداب کینٛہہ لحاظ تِم بہ خبر کۭژاہ دٲڑ ٲسِن خبر کۭژاہ نٮ۪مازِ گُزار تہٕ روزٕ تھاوَن وول ٲسِن صدقہٕ خیرات کَرَن وول ٲسِن. اعلان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم لا يدخل الجنة قاطئ رحم. رِشتہٕ ژَٹَن وٲلِس دِیِو نہٕ جنت پَروَردِگار کینٛہہ. کۭژاہ نٮ۪ماز پَرُن ژوٹرُک مُسلمان اِسلام آبادُک مُسلمان. اگر رِشتہٕ ہنٛگہٕ منٛگ ژوٚٹُن لیم ایٚکٕسکیوٗز اوس کٕہٕنۍ تہِ وجہ اوس نہٕ. وجہ کیٛاہ چھُ آز؟ کِہیٖنۍ وجہ چھُنہٕ آسان. اللہ تعالیٰ چھُ بہتر. منٛدچھان چھُس بہٕ وۄنۍ تِم وجہ بیان. اکھ وجہ چھُ أکِس نِکاحس اوسمُت. اَفسَر چھُ وَنان دوٚپُن أمِس چھُ یِتھ پٲٹھۍ مےٚ مَس ژوٚلمُت نیٖرِتھ بٔڑَس. دوٚپُن أمِس چھُ میٛانہِ خانٛدارنہِ ییٚتہِ پٮ۪ٹھ مَس. أمِس کیٛازِ نہٕ ییٚتہِ پٮ۪ٹھ مَس؟ کَتھ چھا فِکرِ تَران؟ پَتہٕ کھٔژٕم سَکھ شَرارَت. پَتہٕ ووٚنمَس مےٚ دوٚپمَس تہٕ خۄجا اللہ تعالیٰ کٔرنے رحم گژھ خاص عرشَس پٮ۪ٹھ پنٛنِس رۄبَس. دوٚپُس ییٚمِس کیٛازِ چھُ تھوٚمُت ییٚتہِ پٮ۪ٹھ مَس؟ أمِس کیٛازِ نہٕ ییٚتہِ پٮ۪ٹھ مَس؟ تخلیٖق کَرَن وول کُس چھُ؟ پَروَردِگار. ژٕ چھُکھا اَتھ پٮ۪ٹھ تہِ اعتراض کَران؟ کُنہِ ساتہٕ ہیٚکہِ جِسمٲنی طور کُنہِ قٕسمٕچ کَمزوٗری لٔڑکَس یا لٔڑکی. ییٚلہِ نہٕ أسۍ یہِ کَرو برداش أسۍ کَمِکۍ مُسلمان چھِ؟ مُسلمان چھا؟ عایشہ رضی اللہ تعالیٰ عنہَس اوسا تَگان رَنُن؟ رَنُن اوسا تَگان؟ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس نِکاحَس منٛز ییٚلہِ عایشہ آیہِ رَنُن اوسا تَگان؟ تٔمِس کُس اوس رٔنِتھ دِوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم. ژوٚٹ ٲس بَنٲیِتھ دِوان پَنٕنیو دستہِ مُبارکو جِنابِ محمد رسول اللہ. آز چھا یُتھ کانٛہہ مَرٕد؟ مَرٕد چھا؟ راتھ تامَتھ ٲسۍ یِم بُزرٕگ پَنٕنٮ۪ن خانٛدارٮ۪ن. مےٚ چھُم پَنٕنِس والِد صٲبُن یاد. عُمرِ کٔرنَس برکت پَروَردِگار. مےٚ چھُ والِد صٲبُن یاد. میون والِد صٲب اوس سُلہِ وۄتھان. وۄنۍ چھُ صحت کِنۍ کَمزور. تُہنٛدٮ۪ن والِدینَن تہِ کٔرِن رحم کَرم میانٮ۪ن والِدینَن تہِ. وۄنۍ چھِ تِم صحت کِنۍ کَمزور. مےٚ چھُ یاد یوٚتام میٛٲنۍ وٲلدٕ ٲس وۄتھان توٚتام اوس تٔمۍ آسان آب تہِ تھوٚمُت گرمٲیِتھ چاے تہِ تھٲومٕژ کٲڑِتھ. یہِ وٲر ٲسۍ أسۍ کَماوان. مےٚ چھُ یاد سُہ اوس پانَے تُلان ٹۄنٛگُر بیل وغیرہ تہٕ پَتہٕ اوس دِوان وارِ منٛز تہِ بیول رٲیِتھ تہٕ بیول سَجٲیِتھ. کٔمِس؟ میٛانہِ ماجہِ. آز چھِ یِم سٲری چیٖز مفقوٗد گٔمٕتۍ. آز چھِ خۄجہِ بَنیمٕتۍ. آز چھُ خانٛدار اَژان باتھ روٗم دوٗنَس گَنٹَس أڑِس گَنٹَس اور خانٛدار چھُ اِنتِہٲیی زیادٕ زیادتی کَران آز پنٛنہِ خانٛدارنہِ سۭتۍ. کُنہِ منٛز چھُنہٕ ہیٚلپِنٛگ ہینٛڈ أسۍ پنٛنٮ۪ن گَرٕ واجنٮ۪ن پیش کَران. بَچہِ تہِ تٔمۍسٕے, کِچَن تہِ تٔمۍسٕے, بِستَر تہِ تٔمۍسٕے, رَنُن تہِ تٔمۍسٕے, گُپُن تہِ تٔمۍسٕے, گاو تہِ تٔمۍسٕے, سورُے کینٛہہ اِوٕن دۄہ کہِ زٔمیٖندٲری تہِ وَنہِ تٔمۍسٕے.
زٔمیٖن دٲری تہِ چھِ وۄنۍ سانہِ ماجن کورٮ۪ن تہم شیرن. انتِہٲیی زیادتی چھِ گژھان مگر کورِ تہِ تھاین یاد محمد رسول اللہ صلی اللہ علیہ وسلم. ییٚتہِ مردس ییٖژ تاقیٖد کٔر تَتہِ تھاو گوٚبُر میون ژٕ تہِ یاد. ژےٚ تہٕ مےٚ آو وَننہٕ مرد چھُ بظٲہر اکھ انسان برونٛہہ کَنہِ اکھ مُسلمان برونٛہہ کَنہِ مگر گوٚبُر میون مرد یُس ژےٚ سردار بنیووُے لِباس بنیووُے یہِ فرمووُے پیغمبر صلی اللہ علیہ وسلم ہُوَ جنتُکہِ وَنارُکہِ یِہوے چھُ جنت چانہِ خٲطرٕ یِہوے چھُ جہنم چانہِ خٲطرٕ. اطاعت کٔرتھس تہٕ جنت, اطاعت اگر نہٕ کٔرتھس اللہ تعالیٰ بچٲیِن, اللہ تعالیٰ بچٲیِن, اللہ تعالیٰ بچٲیِن. اگر غٲر اطاعت کِردارس پٮ۪ٹھ کانٛہہ خاتون گُزرے محمد رسول اللہ صلی اللہ علیہ وسلم چھُس فرماوان جنتُک دٲخلہٕ چھنہٕ کَتھٕے, جنتُک مُشُک تہِ دِیَس نہٕ پروردِگارن, جنتُک مُشُک تہِ دِیَس نہٕ ذاتہِ پاکہِ حضرت اللہ. یِمن دۄشوٕنی چھِ اللہ تعالیٰ ہن فہم کوٚرمُت اتا, دیٖن کوٚرمُت اتا. بہٕ چھُس یِمن پننہِ طرفہٕ مُبارک بٲدی کران یتھ سٲرسٕے علاقس الحمدللہ. اللہ تعالیٰ کٔرنو تُہۍ دیٖنُک فہم عطا, سانٮ۪ن اولادن کٔرِن دیٖنُک فہم عطا, یِمن گوٚبرن کٔرِن ڈیکہٕ پوٗرر عطا, یِمن کٔرِن کامیاب کامران زندگی عطا, ییٚمہِ گامہٕ کٮ۪ن بیمارن کٔرِن شِفایہِ کاملہ شِفایہِ عاجلہ, یِمن اندر منظوٗر احمد شیخ, محمد یاسیٖن شاہ, بیٚیہِ چھِ اَسہِ اکھ عدیٖز منظوٗر صٲب, تِمن چھِ بچی بیمار, یِمن بچہِ بیمار, بچی بیمار, گَرِکۍ بیمار, بٔڑۍ بیمار, لۄکٕٹۍ بیمار, تِمن سٲر نیٚبرِمن مرضن نیٚبری شِفا. کیٚنٛہہ چھِ بیٚیہِ اولاد اَسہِ, اللہ تعالیٰ کٔرِن تِمن اولاد یُس صالح عطا, یِمن اندر ماسٹر سجاد احمد بٹ, ماسٹر محمد شفیع میٖر, مُدفر احمد گنایی, اور بیٚیہِ چھِ یہِ کیٛاہ چھُ گوٚبُر مہنوٗرا سے ایک بہن کے لیے. پروردگار یِمن سارنٕے بیٚیہِ اولادن کر اولاد صالح عطا. یِم تہِ اَسہِ پنٕنیو احباب اقارِبو منٛز بیٚیہِ اولاد, تِمن کر اولاد صالح عطا. پروردگار سارنٕے مُسلمانن یِم احباب اقارِب گُزرے مٕتۍ, تِہنٛز قبر کر پرنور, تِہنٛز لحد کر پرنور. یتھ مسجِد واتنس منٛز یُس کلیدی کِردار چھُ اختیار کرُن, دۄہس راتس چھِ ییٚتہِ کینٛہہ بُزرگ آسان اسہِ, کینٛہہ عزیٖز تہٕ شفیٖق آسان اسہِ, حالٕے گُزرے تِمن مُشتاق صٲبس پنٕنۍ بیٚنہِ جِگر رۄب کٔرنس قبر پرنور, لحد کٔرنس پرنور, باقٕے تمام ہم واتن سان سکیٖنہ بانو زوجی غلام محمد جان, اللہ تعالیٰ کٔرِنۍ یِمن تہِ کروٹ کروٹ جنتس اندر جاے, تُہنٛدٮ۪ن ہم واتن تہِ, میانٮ۪ن ہم واتن تہِ. اللہ تعالیٰ کٔرِنۍ یہِ ژونٛگ روشن کرن والٮ۪ن, یِمو یتھ علاقس منٛز یہِ ژونٛگ روشن چھُ کوٚرمُت, تِہنٛز قبر کٔرِن پرنور, لحد کٔرِن پرنور. یِم وٕنکیٚنس خۄدام بٔنِتھ چھِ یِمن والٮ۪ن عزتُک دستار, وقارُک دستار. یِمن دۄشوٕنی خاندانن منٛز یِم لۄکٕٹۍ بٔڑۍ گُزرے مٕتۍ, تِمن کٔرنکھ مغفرت, اللہ تعالیٰ کٔرنکھ یتھ دُنیاہس اندر تہِ عزت عطا, آخرتس اندر تہِ عزت عطا, یِمن کٔرِن کامیاب کامران زندگی عطا. سارنٕے مُسلمانن کٔرِن اللہ تعالیٰ دیٖنُک فہم عطا, دیٖنُک سوٗچ بوٗج عطا. وآخر الدعوانا ان الحمد للہ رب العالمین. بہٕ کرٕ گُزٲرِش یِم زن بچی ہِنٛدۍ طرفہٕ اَسہِ وکیٖل محترم چھِ مُشتاق احمد بٹ صٲب, محمد احسن بٹ صاحب سکنے کٹھیر چاڑورا, کٕم چھِ اللہ تعالیٰ سٕنٛدِ یژنہٕ سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ چھِ أسۍ سُمیرا جان بنت بلیغ عبدالمجیٖد بٹ صاحب ساکنہِ کٹھیر چاڑورا سٕنٛز زوجیت, عنایت حُسین آخوٗن سولت ظہوٗر احمد آخوٗن صاحب ساکنہِ ہُپرو بٹہٕ پوٗرا چاڑورا بڈگام سٕنٛدِ زوجیتَس اندر, بیوز مہر بصورت نقدی 525,000, بصورتِ زیورات 843,460 رۄپیہِ بخشان. تُہۍ چھِوا بخشان یِمن, تُہۍ چھِوا بخشان یِمن, تُہۍ چھِوا بخشان یِمن؟ الحمدللہ. یِم تۄہہِ سۭتۍ زٕ گواہ, شبیٖر احمد گنایی صاحب, محمد یوٗنُس گنایی صاحب, تُہۍ چھِو حظ گواہ, تُہۍ چھِو حظ گواہ, تُہۍ چھِو حظ گواہ؟ الحمدللہ. وۄنۍ کرٕ بہٕ گُزٲرِش پنٕنِس ناقے عدیٖز عنایت حُسین اخوٗن صاحب اُلت ظہوٗر احمد اخوٗن صاحب ساکنے ہُپرو بٹہٕ پوٗرا چاڑورا بڈگام, رۄب العالمیٖن سٕنٛدِ یژنہٕ سۭتۍ, محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مُقدس سۭتۍ, وکیٖل محترم سٕنٛدِ وکالت سۭتۍ, شاہدن نِشادس سۭتۍ, باقٕے مُسلمان ہٕنٛز حضری اندر چھِ أسۍ تُہنٛد نفس سُمیرا جان سٕنٛدِس نفسس اندر, بیوز مہرِ مذکورہ بخشان. تُہۍ چھِوا سُمیرا جانُ نفس پننہِ نفسہٕ خٲطرٕ قبوٗل کران, تُہۍ چھِوا قبوٗل کران, تُہۍ چھِوا قبوٗل کران؟ الحمدللہ, الحمدللہ رب العالمین, ولاقبۃ للمتقین, الصلاۃ والسلام علی سید الانبیاء والمرسلین نبینا محمد وآلہ وصحبہ اجمعین. ربنا تقبل منا انک انت السمیع العلیم, وتب علینا انک انت التواب الرحیم, وصلی اللہ علی النبی الکریم نبینا محمد وآلہ وصحبہ اجمعین. اللہ تعالیٰ ہن چھُ تۄہہِ ییٚتہِ درسگاہ تہِ دیُتمُت, درسگاہ منٛزٕے چھِ یہِ کِردار نیران یُس کِردار اَسہِ وٕنکیٚس مطلوٗب چھُ, یَتھ تہِ گژھِ لول بَرُن. بیٚیہِ
چھِ اللہ تعالیٰ ہن تۄہہِ یَتھ مسجد وۄنۍ وُسعت تہِ دِژمٕژ تہٕ مستوٗراتن ہُنٛد یوٚتامَتھ تعلُق چھُ تِہنٛدِ خٲطرٕ چھُ مسجد ہُنٛد دروازٕ یَلہٕ تھوٚمُت ہمیشہٕ محمد رسول اللہ صلی اللہ علیہ وسلم. تِہنٛز تربیت روحٲنی تہِ دینی تربیت چھِ مُمکِن تیٚلے ییٚلہِ تِہُنٛد رِشتہٕ مسجِدن سۭتۍ مضبوٗط یی کرنہٕ. اَتھن تر تہِ گژھِ الحمدُاللہ رۄبہٕ سٕنٛدِ فضلُ کرمہٕ سۭتۍ پَنُن پان دیُن وفادار پیش کٔرِتھ. تہٕ بیٚیہِ یُس زَن ییٚتہِ مےٚ مسجِدِ ہِنٛدۍ حوالہٕ پروگرام چھِ گژھان اللہ تعالیٰ سٕنٛدِ رضامٔندی خٲطرٕ اَتھ اندر گژھِ شِرکت کَرٕنۍ تہٕ لول بَرُن یِمن سارنٕے چیٖزن. یُس تہِ عالِم آسہِ, یُس تہِ خطیٖب آسہِ, مےٚ ہیوٗ طالبہِ علم ٲسۍتن یا بیٚیہِ کانٛہہ بوٚڑ عالِم ٲسۍتن, یِمن پروگرامن منٛز گژھِ پَنُن پان شریٖک کَرُن تاکہِ أسۍ تہِ آسو علمی طور بالغ گژھان, بیٚیہِ آسہِ وَدَن حٲصِل گژھان. رب العالمین کٔرنو تُہۍ خیر و عافیتس اندر جاے. وَ آخِر الدعوانا ان الحمدُ للہ رب العالمین.